السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس شاکِنگ اپڈیٹ متعلق کتھ کرن وٲلۍ، یُس زن وٕنکیٚنس سپدیو ڈسٹرکٹ گاندربلس منٛز۔ یعنی دوستو، وٕنکیٚنس آیہِ تتہِ ژور نان لوکل، یِم زن کشمیٖرس منٛز ٲسۍ کٲم کران، کٲشِر پٲٹھۍ چھِ أسۍ ونان بِہٲرۍ، یعنی ژور بِہٲرۍ آیہِ اریسٹ کرنہٕ۔ یعنی اریسٹ کیازِ آیہِ کرنہٕ؟ تِم آیہِ لایو رٹنہٕ۔ لایو کیازِ آیہِ تِم رٹنہٕ؟ دوستو، تِمو اوسُکھ اکھ لۄکُٹ شُر کِڈنیپ کوٚرمُت۔ تُہۍ ہیٚکِو یہِ ویڈیو کلپ تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ یعنی دوستو، لُکن چھِ یِمن پٮ۪ٹھ گوٚمُت شک تہٕ لُکھ چھِ آمٕتۍ جلدی۔ اَتہِ چھُکھ لُکو وٕچھمُت، یِمو چھُکھ اوسمُت اکھ شُر کِڈنیپ کوٚرمُت۔ تُہۍ ہیٚکِو یہِ شُر ویڈیو کلپہِ منٛز تہِ وٕچھِتھ۔ یہِ چھِ بڑٕ دُکھٕچ خبر۔ اَتہِ چھِ دوستو اِنسانس لگان شاک، یعنی دوستو اکھ اِنسان کوٗتاہ لوٚگ گِرنہِ پونٛسن باپتھ۔ یعنی دوستو، یِم کٕنہن أمِس یا کڑہنس خۄدا رٔچھِن باڈی پارٹ، پتہٕ کٕنہن تِمنٕے۔ فی الحال آیہِ یِم دوستو اریسٹ کرنہٕ، وٕنہِ چھِ اتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ یہِ لگہِ انشاءاللہ جلدی پتہ یِمن ما چھِ بیٚیہِ کُنہِ جایہِ پنٕنۍ ٹیٖم وغیرہ۔ بیٚیہِ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، دوستو، گرِ چھِ آسان لۄکٕٹۍ شُرۍ، تِمن گژھِ نہٕ زانٛہہ اکیلا دُکانس پٮ۪ٹھ دیُن گژھنہٕ، کیازِ کہِ دوستو، تُہۍ ہیٚکِو وٕچھِتھ کۭتیاہ دٔرِندٕ چھِ نَیٲمٕتۍ یتھ دُنیاہس منٛز۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل تہِ سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان روزان۔ وۄنۍ دِیِو پننِس بٲیِس اجازت۔ اللہ حافظ۔